أزکِس ویڈیوَس منٛز ووٚن مےٚ تۄہہِ مَزٕدار ٲلوٕ مۄنٛجہِ بناونُک راز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ اُمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہ کشمیٖری کِچنَس منٛز بناوو أسۍ آزٕ أکِس ویٖوَر سٕنٛزِ فرمٲیشہِ پٮ۪ٹھ ٲلوٕ مۄنٛجہِ تہٕ گنٛڈٕ پکوڑٕ۔ ٲلوٕ مۄنٛجہِ بناونہٕ باپتھ چھِ مےٚ نِمٕتۍ گول ٲلوٕ ژور، زیٖٹھۍ ٲلوٕ ژور تہٕ گنٛڈٕ پکوڑ بناونہٕ باپتھ چھِ مےٚ نِمٕتۍ گنٛڈٕ ژور۔ فی الحال تُلہٕ بہٕ یِمن دٮ۪ل۔ بسم اللہ الرحمن الرحیم۔ بہٕ ترٛاوٕ یہِ ٲلوٕ یَتھ آبَس منٛز۔ مےٚ چھِ وۄمید تُہۍ وٕچھِو ویٖڈیو پوٗرٕ تہٕ بیٚیہِ کٔرِو ٹرٛاے۔ ٲلوٕ مۄنٛجہِ بَناوٕنۍ چھِ اَکھ عام کَتھا۔ ویسے چھِ ٲلوَن اوٹ رَلٲیِتھ تَلان تہٕ پَتہٕ چھِ وَنان ٲلوٕ مۄنٛجہِ بَنایہِ۔ بیٚیہِ چھِس نوٗن مَرژٕوانٛگُن ترٛاوان۔ تہٕ تِم ٲلوٕ مۄنٛجہِ تہِ چھِ بَڑٕ سٕپیشَل آسان۔ ٲلوٕ مۄنٛجہِ چھِ سارنٕے پَسنٛد، لۄکٹٮ۪ن بَڑٮ۪ن۔ مگر بہٕ کِتھ کٔنۍ بَناوٕ آز ٲلوٕ مۄنٛجہِ؟ تُہۍ ییٚلہِ ویٖڈیو وٕچھِو لاسٹَس تام، تۄہہِ تَرِ پانَے فِکرِ، میٛانہِ ٲلوٕ مۄنٛجہِ چھِ ہَنا مُختٔلِف۔ تِمَن چھُ مَزٕ تہِ مُختٔلِف آسان۔ اِنشاء اللہ الرحمن، تُہۍ تہِ کٔرۍزیو ٹرٛاے۔ کومٮ۪نٛٹ باکسَن منٛز دیٖزیو پَتہٕ پَنٕنۍ راے ضروٗر، میٛانہِ طریٖقہٕ ٲلوٕ مۄنٛجہِ بَناونہٕ سۭتۍ ٲلوٕ مۄنٛجَن کیُتھ مَزٕ چھُ یِوان۔ یِتھَے کٔنۍ زٕلہٕ بہٕ یِمہٕ زیٖٹھۍ ٲلوٕ ژور تہِ، یِم تہِ ترٛاوَکھ بہٕ أتھۍ آبَس منٛز۔ جانوَر چھِ بول بوش کَران، دِل چھُ خۄش گژھان۔ رنٛگہٕ رنٛگہٕ جاناوار چھِ یِوان تہٕ مےٚ چھُ باسان زَن چھِ مےٚ یِم ساز وایان آسان۔ اللہ تعالیٰ سٕنٛدِس یَتھ کایناتَس منٛز چھِ رنٛگہٕ رنٛگہٕ زُو زٲژ، یِم یَتھ کایناتَس شوٗب تہٕ شان چھِ بخشان۔ ٲلوٕ مۄکلٲے مےٚ زٕلِتھ، وۄنۍ زٕلہٕ بہٕ یِمہٕ گنٛڈٕ ژور تہِ۔ یِم گنٛڈٕ تہِ ترٛاوٕ بہٕ یَتھ آبَس منٛز۔ گنٛڈٕ مۄکلٲے مےٚ زٕلِتھ۔ گنٛڈٕ ٲلوٕ نِکراونہٕ برٛونٛہہ ترٛاوٕ بہٕ یَتھ آبَس منٛز نُنہٕ کاشوٕ اَکھ۔ بسم اللہ۔ وۄنۍ نِکراوَکھ بہٕ یِم ٲلوٕ زٲوِلۍ زٲوِلۍ۔ بسم اللہ۔ یِم ٲلوٕ مےٚ گۄڈٕ کترٲے، یِم چھِ تِمے یِم زیٖٹھۍ زیٖٹھۍ ٲلوٕ مےٚ نِمٕتۍ ٲسۍ۔ یِمن چھِ مےٚ زیٖٹھی زیٖٹھی خاش کَرٕنۍ۔ ییٚمِس ٲلوٕ مۄنٛجہِ بناونَس آسہِ ٹرٛاے کَرٕنۍ میٛٲنِس طریٖقَس پٮ۪ٹھ، سُہ وٕچھزیو اَکہِ دۄیہِ پھِرِ گۄڈٕ غورٕ سان ویٖڈیو، بیٚیہِ وٕچھزیو پوٗرٕ۔ کینٛہہ ویٖوَر چھِ ویٖڈیو اَڑلِچی وٕچھان تہٕ پَتہٕ چھِ تِم سوال پرٛژھان کومٮ۪نٛٹ باکسَن منٛز۔ اس لیے پَزِ ویٖڈیو پوٗرٕ وٕچھِنۍ۔ تَمہِ پَتہٕ اگر کانٛہہ سوال آسہِ، سُہ سوال ہیٚکِو تُہۍ عٲش کٔرِتھ پرٛژھِتھ۔ یہِ تہِ چھُ زیوٗٹھُے ٲلوٕ۔ یہِ چھِ مےٚ کَرٕنۍ زیٖٹھی زیٖٹھی پیٖس۔ تیٖل ہٮ۪تھ گژھِ نہٕ ہرگِز تہِ ٲلوٕ رَنُن یا ٲلوٕ مۄنجہِ بَناونہِ۔ مٲنۍ تو تُہۍ، دٮ۪ل ہٮ۪تھ ٲلوٕ گژھِ نہٕ کھیوٚن کینٛہہ۔ مےٚ چھُ بوٗزمُت، یہِ چھُ صحت خٲطرٕ ٲلوُک دٮ۪ل بَڑٕ مُضِر آسان۔ وۄنۍ نِمہٕ بہٕ یِم گول ٲلوٕ ژور، یِمن کَرٕ بہٕ خاش، مگر تیٖتیٛاہ زٲوِلۍ، یوٗتاہ پَنتُل چھُ آسان۔ بسم اللہ، یِمن کَرٕ بہٕ گول گول خاش۔ تُہۍ وٕچھِو، بالکل چھِ یَتھ گژھان توٚن خاش، یوٗتاہ پَنتُل چھُ آسان زٲویُل۔ یِتھَے کٔنۍ چھِ یِمَن ژَکَل کَرٕنۍ۔ یِتھَے کٔنۍ چھِ مےٚ گول ٲلوَن تہِ ژۄنوٕنی یِم ژَکَل کَرٕنۍ۔ ٲلوَن مۄکلٲے مےٚ خاش کٔرِتھ، وۄنۍ نِکراو بہٕ یِم گَنٛڈٕ۔ گَنٛڈَن دِمہٕ بہٕ تھوڑا مۄٹھ ہِش، ٲلوَن نہٕ کینٛہہ۔ یِم کَرَکھ بہٕ الگ الگ۔ وۄنۍ دِمہٕ بہٕ یِمَن پھَلَن۔ وۄنۍ تھاوَکھ بہٕ تیٖتِس کالَس یِم ییٚتھۍ آبَس منٛز، ییٖتِس کالَس بہٕ اوٚکژٲرِس ۂر سٲنٛدراو۔ بسم اللہ الرحمن الرحیم۔ مےٚ چھِ آز نٔیِس اوٚکژٲرِس پٮ۪ٹھ ٲلوٕ مۄنجہِ بَناونہِ۔ اوٚکژور تہِ چھُ مےٚ نوٚو بَنومُت۔ تُہۍ وٕچھِو اوٚکژور کوٗتاہ مٲرۍ موٚنٛد چھُ۔ وۄنۍ لاگہٕ بہٕ تٲو اوٚکژٲرِس پٮ۪ٹھ۔ تٲو چھِ خۄشِک، اَتھ منٛز ترٛاوٕ بہٕ تیٖل۔ ٲلوٕ مۄنجو خٲطرٕ گژھِ تیٖل واریاہ گرم آسُن، گرٛٮ۪کہٕ دِوُن آسُن۔ بسم اللہ الرحمن الرحیم۔ اس لیے ترٛاوٕ بہٕ یَتھ یہِ سٲرٕے تِلہٕ ہن، تِکیٛازِ یَتھ گژھِ تیٖل تہِ آسُن واریاہ۔ ییٖتِس کالَس وۄنۍ یَتھ تیٖلَس گرٛٮ۪کھ کھسہِ، تیٖتِس کالَس وٕچھتو ٲلوٕ مۄنجہِ باپَتھ کیٛاہ بَناوٕ بہٕ۔ وۄنۍ تُلہٕ بہٕ ییٚمہِ آبہٕ منٛز یِم گَنٛڈٕ تھوٚد۔ بسم اللہ الرحمن الرحیم۔ یِم ترٛاوٕ بہٕ یَتھ پَلیٹَس منٛز۔ یِمَن چھِ مےٚ پٔتِس گَنٛڈٕ پَکوڑ بَناوٕنۍ۔ ییٚمہِ نُنہٕ آبہٕ منٛز تُلۍ مےٚ یِم گَنٛڈٕ تھوٚد، وۄنۍ تھاوٕ بہٕ یِم أکِتھ کُن۔ یِتھَے کٔنۍ تُلہٕ بہٕ وۄنۍ ٲلوٕ تہِ پَلیٹَس پٮ۪ٹھ۔ گۄڈٕ تُلہٕ بہٕ یِم زیٖٹھۍ زیٖٹھۍ ٲلوٕ۔ کینٛہہ گَنٛڈٕ پیٖس چھِ ییٚتھۍ منٛز روٗدۍمٕتۍ، یِم لٔگۍ یَتھ ہیوٚر ہیوٚر کھسنہِ آبَس۔ یِم تُلہٕ بہٕ ٲخرَس پٮ۪ٹھ۔ فِلحال تُلۍ مےٚ زیٖٹھۍ زیٖٹھۍ ٲلوٕ پیٖس تہِ، یِم تہِ تھاوٕ بہٕ فِلحال سایڈَس کُن۔ وۄنۍ اگر اَتھ منٛز کانٛہہ روٗدمُت آسہِ، سُہ تُلہٕ بہٕ لاسٹَس۔ وۄنۍ تُلہٕ بہٕ یِم گول گول ٲلوٕ ژَکَل، یِم تہِ تھاوٕ بہٕ الگ۔ بہٕ وَنہٕ تۄہہِ بیٚیہِ اَکہِ لَٹہِ، یَتھ آبَس اوس مےٚ نوٗن رَلومُت، نُنہٕ کاشوٕ اوس مےٚ یَتھ ترٛوومُت۔ یہِ تہِ تھاوٕ بہٕ سایڈَس کُن تہٕ یِم گَنٛڈٕ پیٖس تہِ تُلہٕ بہٕ، یِم ترٛاوٕ بہٕ یَتھ منٛز۔ وۄنۍ تُلہٕ بہٕ یہِ تھوٚد۔ وۄنۍ بَناوٕ بہٕ ٲلوٕ مۄنجو خٲطرٕ مصالہٕ۔ بسم اللہ الرحمن الرحیم۔ بہٕ ترٛاوٕ یہِ بیسنہِ أڑۍ پیالہٕ یَتھ کیٚنٛزِ منٛز۔ بیٚیہِ ترٛاوٕ بہٕ یہِ توٚملہٕ ٲٹۍ اوٚڑ پیالہٕ۔ ییٚتہِ چھُ وٕچھُن کہِ بہٕ کیٛاہ کَرٕ مُختٔلِف یِمَن ٲلوٕ مۄنجَن بَناونہٕ باپَتھ۔ بہٕ ترٛاوٕ ییٚمہِ بَڑِ چَمچہٕ سۭتۍ مَرژٕوانٛگُن اوٚڑ چَمچہٕ۔ یہِ چھُ مےٚ گرم مصالہٕ، مِکسٕڈ مصالہٕ، یہِ چھُ مےٚ گرے بنومُت۔ ییٚمہِ منٛز ترٛاوٕ بہٕ اوٚڑ چمچہٕ کمٕے پہنتھ۔ نوٗن تہِ ترٛاوٕ بہٕ اوٚڑ چمچہٕ کمٕے پہنتھ، تِکیٛازِ مےٚ اوس گۄڈَے نوٗن ترٛوومُت آبَس منٛز۔ یَتھ منٛز مےٚ یِم ٲلوٕ ٲسۍ تھٲومٕتۍ۔ یہِ رَلاوٕ بہٕ۔ ییٚمہِ پَتہٕ تہِ چھُ اکھ اَہم پویِنٛٹ، یَتھ کُن تۄہہِ دھیان چھُ دیُن۔ مےٚ رَلوو مِکسٕڈ مصالہٕ، یعنی کہِ گرم مصالہٕ یَتھ وَنان چھِ أسۍ، بیٚیہِ مَرژٕوانٛگُن، نوٗن، بیسنہِ اوٹ تہٕ توٚملہٕ اوٹ۔ مےٚ چھِ زٕ ٹماٹر کٔرمٕتۍ مِکسرَس منٛز گرٛایِنٛڈ، تِمَن چھُ مےٚ رَس کوٚڑمُت، تُہۍ ہیٚکِو وٕچھِتھ۔ یِمَن ترٛٲو مےٚ پَتہٕ آبہٕ قطرٕ ہنا تہٕ کٔڑِم چھانہِ۔ یِہوٚے ترٛاوٕ بہٕ یَتھ ٲٹِس۔ بسم اللہ الرحمن الرحیم۔ یہِ ترٛاوٕ بہٕ ہَنہِ ہَنہِ، بہٕ وٕچھِ ٲٹِس کوٗتاہ ویپہِ، تیُتُے ترٛاوٕ بہٕ۔ ییٚمہِ سۭتۍ چھِ ٲلوٕ مۄنٛجَن ٹماٹر فلیور یِوان۔ بَچَن چھُ گژھان لیز تہٕ کُرکُرے کھیٚنۍ مٔشتٕے۔ ٲلوٕ مۄنٛجہِ بَناونَس منٛز کَرٕ نہٕ بہٕ کٕہٕنۍ رنٛگ اِستعمال۔ ٹماٹرن دۄن ہُنٛد رس، یَتھ مےٚ آب اوس رَلومُت، یہِ ترٛوو مےٚ یَتھ۔ وۄنۍ رَلاو بہٕ یہِ پوٗرٕ پٲٹھۍ۔ مےٚ چھُ وٕچھُن اَتھ ما گژھِ آب کَم، تیٚلہِ ہٮ۪کہٕ بہٕ اَتھ بیٚیہِ ترٛٲوِتھ۔ آٹُک مِکسچر گوٚو موٚٹُے پَہَن، یَتھ چھُ مےٚ بیٚیہِ آب ہَن ترٛاوُن۔ وۄنۍ ترٛاوٕ بہٕ یَتھ بیٚیہِ آبہٕ قطرٕ ہنا۔ ییٚتھی وٕچھِ بہٕ یَتھ نوٗن تہِ، نوٗن کیُتھ چھُ یَتھ گوٚمُت۔ اگر کم آسہِ تہٕ وٕنکٮ۪ن ہٮ۪کو بیٚیہِ نوٗنہٕ رَژھ تہِ ترٛٲوِتھ۔ نوٗن چھُ یَتھ گوٚمُت ٹھیٖک۔ وۄنۍ تُلہٕ بہٕ یِم زیٖٹھۍ زیٖٹھۍ ٲلوٕ، یِم ترٛاوٕ بہٕ یَتھ کیٚنٛزِ منٛز۔ بسم اللہ الرحمن۔ ٲلوٕ ترٛٲے مےٚ یَتھ ٲٹِس منٛز، وۄنۍ رَلاوَکھ بہٕ یِمہٕ۔ ٲلوٕ تہٕ اوٹ رَلوو مےٚ۔ وۄنۍ دِمہٕ بہٕ تیٖلَس نظر، تیٖل چھا گرٛٮ۪کان۔ تیٖل چھُ گرٛٮ۪کان، وۄنۍ تُلہٕ بہٕ یِم ٲلوٕ تہٕ یِم ترٛاوٕ بہٕ تیٖلَس پٮ۪ٹھ۔ بسم اللہ۔ وۄنۍ تُلہٕ بہٕ یِم یَتھ پلیٹَس منٛز۔ وٕچھتو تُہۍ ٲلوٕ مۄنٛجہِ کِژھ گٔے سپیشل۔ وۄنۍ ترٛاوٕ بہٕ یِم ٲلوٕ تہِ یِتھَے کٔنۍ اَتھ منٛز۔ بسم اللہ الرحمن الرحیم۔ وٕچھتو، بالکل گٔے بازرٕچ ہِش ٲلوٕ مۄنٛجہِ۔ یِم چھِ ٲلوٕ مۄنٛجہِ تیار۔ وۄنۍ چھِ مےٚ گول گول ٲلوَن تہِ یِتھَے کٔنٮ۪تھ اوٹ رَلومُت۔ یِم تہِ ترٛاوَکھ بہٕ وۄنۍ یِتھَے کٔنٮ۪تھ تیٖلَس پٮ۪ٹھ۔ بسم اللہ الرحمن الرحیم۔ گول گول ٲلوٕ تہِ آیہِ تیار۔ تُہۍ وٕچھِو، گول گول ٲلوٕ مۄنٛجہِ تہِ کِژھ زبردست گٔے۔ وۄنۍ چھِ مےٚ بیٚیہِ گول ٲلوٕ، تِم تہِ ترٛاوٕ بہٕ تیٖلَس منٛز۔ یِم ٲلوٕ تہِ آیہِ تیار تہٕ وۄنۍ تُلہٕ بہٕ یِم تہِ۔ تہٕ یِم تہِ کوٗتاہ سٕپیشَل گٔے۔ چھِ مےٚ بَناوٕنۍ گَنٛڈٕ پَکوڑ۔ گَنٛڈٕ پَکوڑو باپَتھ تہِ بَنوو مےٚ یِتھَے کٔنۍ اوٹ، یِتھ کٔنۍ مےٚ ٲدۍ ٲلوٕ مۄنٛجو باپَتھ بَنوو۔ مٔزیٖد کینٛہہ ترٛاوٕ بہٕ یَتھ تَمہِ علاوٕ، ییٚکیٛاہ یہِ دانہِ وَل، بسم اللہ۔ وۄنۍ ترٛاوٕ بہٕ یِم گَنٛڈٕ تہِ یَتھ منٛز تہٕ یِم رَلاوَکھ بہٕ۔ گنٛڈٕ پکوڑ بناونہٕ باپتھ تہِ کٔرۍ مےٚ گنٛڈٕ تہٕ اوٹ تیار، بیٚیہِ باقی مسالہٕ ترٛٲوِتھ تہٕ بیٚیہِ ترٛٲو مےٚ دانہِ وَل۔ وۄنۍ بناوٕ بہٕ گنٛڈٕ پکوڑ۔ بسم اللہ الرحمن الرحیم۔ گنٛڈٕ پکوڑ آیہِ تیار، وۄنۍ تُلوکھ یِم ییٚمہِ تیٖلہٕ منٛز تھوٚد۔ بسم اللہ۔ یِم تہِ ترٛاوَکھ بہٕ یَتھ پلیٹَس منٛز۔ گنٛڈٕ پکوڑ چھِ ترٛوٚش ترٛوٚش گٔمٕتۍ۔ گنٛڈٕ پکوڑ تہٕ ٲلوٕ مۄنٛجہِ چھُ تیار۔ وۄنۍ چٮ۪مو أسۍ نُن چاے تہٕ آیِندٕ تہِ روزو أسۍ پننٮ۪ن ویورن ہٕنٛز فرمٲیشہِ پوٗرٕ کٔرِتھ تُہُنٛد دِل رزناوان۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے ویور آسَن، تِم تہِ کٔرۍتَن چینل سبسکرایب۔ نٔوِس ویٖڈیوَس منٛز یِمو أسۍ تُہٕنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ حافظ۔